الله تعالى وبركاته. وعليكم السلام ورحمة الله وبركاته. تو بیٚیہِ اَکہِ لَٹہِ چھُ تُہُنٛد خیر مقدم یَتھ کلاسس اندر، یَتھ کورسس اندر، یُس زَن أزیُک کلاس آسہِ یہِ آسہِ ییٚمہِ تجویٖد کورسُک ژۄدہِم کلاس. پتھ کُن گٔے تُرٛواہ کلاس، یُس پٔتِم کلاس اوس تَتھ کلاس اندر پوٚر اَسہِ مَدِ مُتعلِق، مَدُک بیان چھُس پَران، تَتھ منٛز پوٚر اَسہِ آو مَدِ لینٛڈ. مَدِ لینٛڈَس کٔژ قٕسٕم چھِ؟ کُس کُس؟ اکھ گوٚو مَدِ لین لازِم، مَدِ لین عرض وقف. ٹھیٖک، پَتھ کُن پوٚر اَسہِ کٔرۍ تھاو سَبَبِ مَد تہِ پوٚر، محلہِ مَد کیٛاہ گوٚو؟ محلہِ مَد محل مِنِس کیٛاہ گوٚو؟ آ مَد تہِ جایہِ نہ مَد کَرٕنۍ چھِ وَنان. ٹھیٖک، مےٚ پوٚر سَبَبِ مَد. سَبَبِ مَد کیٛاہ گوٚو؟ تِم وجوٗہ یا تِم وجوٗہات ییٚمہِ کہِ بِنا مَد بَنان چھِ، مطلب وٕچھ مَدِ فاری، تَتھ کیٛاہ چھِ سَبَب، تَتھ کیٛاہ وجہ چھُ سۄ چھِ بَنان مَدِ مَدِ فاری، تَتھ کیٛاہ وجہ؟ گوٚو تَتھ چھِ بَنان سَبَب حمزہ، اَوے موٗجوٗب چھِ بَنان سۄ کیٛاہ؟ یۄس مَدِ اَصلی چھِ تَتھ چھِ بَنان کانٛہہ سَبَب، سۄ چھِ پانَے آسان ذاتی. تۄہہِ یو پوٚر نہٕ أسۍ مَدِ اَصلی چھِ بیٛاکھ ناو وَنان مَدِ ذاتی، سۄ چھِ آسان پانَے مَد، تَتھ چھُ یورٕ سُہ چھُ مطلب سَبُک محتاج. مَدِ فاری چھِ کیٛاہ؟ سَبٕچ محتاج. اَصٕل، تۄہہِ کَرٕ بہٕ سوال اَکھ، یۄس مَدِ لازِم، مَدِ لازِم چھِ تَتھ منٛز کیٛاہ سَبَب یی مَد؟ یعنی وجہ کیٛاہ تَتھ منٛز مطلب سَبَب مَدِ لازِم؟ آ سکوٗنہِ اَصلی نَتہٕ وَنوس کیٛاہ تشدیٖد. ٹھیٖک، مَدِ لازِم. یۄس مَدِ لازِم حرفی مُخفِف چھِ، مَدِ لازِم حرفی مُخفِف، تَتھ منٛز کیٛاہ؟ تَتھ منٛز کیٛاہ یہِ سَبَب یی مَد؟ نہ سَبَب یی مَد چھِ دِوان بَس. آ سکوٗنہِ اَصلی، مگر کَمو منٛز چھِ یِوان سۄ حرفی مُقطعاتو منٛز. ٹھیٖک، وۄنۍ یو تہِ مےٚ پَتہٕ لاسٹَس پٮ۪ٹھ اِشارٕ زِ أسۍ پَرو آز مٮ۪قدارِ مَد، یعنی مَد کۭژاہ زیٹھراوٕنۍ چھِ، یِمَس مَدٕ پَزِ پَتھ کُن، مَدِ آسنہِ مَدِ فری بیترِ پَزِ اَسہِ، یا مَدِ لازِم پَزِ، مَدِ لین لازِم بیترِ پَزِ، مَدِ آر وقتی پٲٹھۍ أسۍ. وۄنۍ چھُ وٕچھُن اَگر یِم زیٹھراونہِ چھِ مَد کۭژاہ زیٹھراونہِ چھِ، یِم چھا دۄن ایلفَن برابر یا أکِس ایلفَس برابر، ترٛٮ۪ن ژورَن پانٛژَن ایلفَن برابر زیٹھراونہِ؟ تی چھُ پَرُن اَسہِ آز. یو لیکھِو حظ لاسٹَس، اَتھ چھِ ترٛےٚ قٕسٕم مٮ۪قدارَس، اَکھ گوٚو طوٗل، بیٛاکھ گوٚو توسُط، اور بیٛاکھ گوٚو کثر. یُس طوٗل چھُ جو لیوٚکھ اَسہِ طوٗل، اَتھ منٛز کیٛاہ ووٚن مےٚ؟ طوٗلَس منٛز چھِ مٮ۪قدارِ مَد، مٮ۪قدارِ مَد طوٗلَس منٛز کیٛاہ چھُ؟ ترٛےٚ ٹُو پانٛژھ أنِو، پَتہٕ لیکھِو تَتھ منٛز توسُط زٕ ٹُو ترٛےٚ أنِو، تہٕ پَتہٕ کٔرِو بیٛاکھ کَسر، تَتھ پٮ۪ٹھ گوٚو اَکھ ٹُو زور تہِ تہٕ زٕ تہِ، وۄنۍ واتو یہِ تہِ أسۍ اَکھ ٹُو زور. ٹھیٖک، وۄنۍ لیکھِو تُہۍ وۄنۍ ترٛیٚیِم، گۄڈٕ لیکھِو تُہۍ مَدِ لازِم یِتھ کٔنۍ، مَدِ لازِم کی تَمام قٕسمو میں تَمام قُرا کے نزدیٖک مَدِ لازِم کی تَمام قٕسمہٕ مےٚ تَمام قُرا کے نزدیٖک طوٗل توسُط اور کثر تینوں جائز ہیں، مگر ان میں مگر ان میں
کاسن کیاسی بانی ما مگر تو تھم بڑی یاد یہ تول اسی یا تول تو دل چھ تول تو دل چھ رٹ پا اتے ہور کون رٹ پانچ ہے تواسط زٹ ترائل کاسر اخت زئی یہ دم پڑس گوجہ ماج لازم چھ ماج لازم کیا نام ماج لازم کی تمام قسم میں تمام قسم کے واسط قسم چھ ماج لازم زئی ترائل سوار قسم چھ نا ماج لازم ماج لازم تو قسم قس قس مد لازم کلی مستقل مد لازم حرف مستقل مد لازم کلی مخفف مد لازم حرف مخفف گوس قسم یہ مد لازم یس قسم یہ چاہے سہ کلمی یتن یا حرف یتن سو زیٹھاون برابر کوتا ترنو تمام کرائے کے نزدیک یعنی کراب دان یعنی کراب دان تم نزدیک ات مد من ترنو جائن تول تہ ہو یعنی تر ٹو پانچ لفت ہو زیٹرائت توس یعنی زو تو ترے لفت ہو زیٹرائت اور کسر اخ تو زفس تان تہ ہو زیٹرائت گنا گھس نا کی البتہ مگر یمن من تول اولا یعنی زیادہ فضیلیت زیادہ بہتر گوڑ کیا تول یعنی زیٹر ون آواز گھسے کہ ولت دالین کتنا کم برابر چھ زیٹر ون تن تکیاز دھیان تھا کتنا گئی تول یہ تول تول کیا چھ اولا ترم دو چھ ترن وائی تول تھی دوائز توسط تھی دوائز تول تائز توسط تائز اور کسر تائز مگر ساروی کھوت زیادہ فضیت دن آمت یعنی اول درجہ آمت دن سہ گئی تولس تول یعنی زیٹراؤن کتنے تم ہوں زیٹرائی پانچ تانے پانچ تانے تم پہ دم کیا ییل زیادہ فضل دم آمت دن سہ گو کیا توسط یعنی زو تو تر الف اور کسر گو اخلف رسم چھٹس نا سمجھ یہ کات یاد اگر تہ کان سوال کری مد لازم کس زیٹر تہو ون مد لازم اس تہ قسم چاہے سہ مد لازم کلی مسقل استن کلی مخف استن یا باقی ہن زو قسم استن تم ثشونی من زیٹراون آواز تول تہ ہو کر ٹو پانچ لفت ہو زیٹرائی توسط تہ یعنی زو تو تر لفت ہو زیٹرائی اور کسر یعنی اکس طرفس برابر تہ ہو زیٹرائی اکس طرفس برابر تک دون لفت برابر تہ ہو کیا زیٹرائی مگر یہ ساروی کھت بہتر سہ گو اولا اس گو تول تم پہ کیا توسط اور تم پہ کسر یہ تھوم برابر یاد کہ باقی مدد مجھے بچ جائے فی الحال پڑھ کس کس مد لازم تم ون ون مد لازم حرف مخفف اتھ مز کس کس مقدار اولا کت کن تول مطلب اس پڑھنے تم مد لازم کی تمام قسم من چاہے مسقل یتن یا مخفف یتن کلمی یتن یا حرف یتن تو سمجھ مد لازم تو سمجھ اکس زیٹراون پانچ ڈی مگر زیادہ نت البتہ اگر کم تم تہ ہو زیٹرائی مگر ساروی کھت بہتر بہتر گو کس تول یعنی زیٹراون برابر ترین پانچن نت مطلب دالین دن پہ مطلب مزے اصلی مگر ہوپہ اس لام لامس پہ تشدید تھی لام سے پڑھا تم دے ہوش پڑھ تک لام سے تشدید لام پڑھ دے ہوش پڑھ دال پہ پڑھ لین کیا ہوتا جان امیش پڑھ
کیاز مونږ فرګه زم ګونا بچن مونږه تاش دی ګونا کرے وکا نو ګونا یل نوت می مایس پوسټات انه یل تمه تاش دی داس تم ساجو تا پر کیا کرن ګونا او ګو یوس ماته لاس ام پته کی توي ماجه متصل ماجه متصل میں نا ماجه متصل اور لیکن دس میں وہیں آ گئی ماجه منفصل میں امام حفص امام حفص رحمت اللہ علیہ کے نزدیک صرف توسط ہے تو سامنے یہ سب ماجم متصل چھنا یہ ماجم متصل یہ سب امام حفص رحمت اللہ علیہ اچھا ہنگی روایت پڑھنا اہد مطابق مد متصرس تو مد منفصل مس مقدار زیٹھان سہ برابر توسط توسط کوتاہ گو زو ترے مین اتہ کس ماجی چھ ماجی فاری ماجی فاری کیا مد پتہ ہمس پہ سہ بیاس منفصل سہ ون کی یس ماجہ متصل تو ماجہ منفصل یہ دشونی مجھے امام حفص رحمت اللہ تعالیٰ علیہ اہد روایت مطابق امام حفص کے نزدیک صرف کیا صرف توسط ہے توسط پانے پانے پائے توسط کیا گو زک ترے گو وہ یت منا یہ سب حصہ میں سب حصہ اللہ جی آئی مدد مدد پتہ ہمسا گوس مجھے فری گوس ضروری زیٹھا ون یا کس اللہ نشر والا گھس نا ون اللہ نشر والا ماجہ فاری ماجہ فاری ماجہ منفصل ماجہ اصلی ماجہ اصلی سے زیٹھان کت برابر اکس اکس برابر مگر تہ ماجہ کس منفصل کیا آواز زیٹھا وتن کتن تھی مجھے تھری مجھے کس تبت یادا آبی مجھے متصل مجھے منفصل تبت یادا آبی پہ بیس زیٹھا ون آواز کیاز اتھ امام احمد رحمت اللہ تعالیٰ سند مطابق آواز زیٹھا کوتاہ توسط یعنی دون دو پہ ترین الفن تین اکس الفن برابر نو اس اکس الفن برابر زیٹھ رہی سہ پڑا صحیح قرآن تبت یادا پڑھ تبت یادا ابی لہب زیٹھا تھوڑا کیا مجھے منفصل پریس کن
تمام کران نزدیک تمام انتقرا دان تمن نزدیک صرف طول اتنس کر طول مینس کیا گو
ترٹو پانچ علی مگر سو مجھے آرز وقت اس تم لکھے مجھے لاج تر مجھے تم ترنوے جائے طول توسط تسر مگر طول کیا پولا یعنی ترٹو پانچ علی اگر زیٹو سہ زیادہ بہتر تم پہ دم توسط زر ترل تیتن ہوں زیٹ سہ ٹھیک اور بیاہ تسر اکس رفت برابر ہوں زیٹو جیسے کہ الحمد للہ رب العالمین اگر میں زیادہ زیٹ رکھا الحمد للہ رب العالمین بہت اصل پہ زیٹ بیسن زیادہ پہ زیادہ کی اولا سوئی کت من مدی عرض وقت مجھے لاج مت مجھے لاج مس من چاہے سو مجھے لاج کلی مسکل یتن مخن کن مسکل یتن یا کن مخب یتن ہر کن مسکل یتن یا ہر کن مخب یتن یمن سنونی مدن من آواز زیٹھان کوتا کتنا لکھو برابر تر ٹو پانچ تلو تر سمجھ یہ تس مقدار چھ کیا ٹول وی پی مے نی ون مے گو تھوڑا کنفیوژن اتھ من اوے موجود بول تھوڑا الگ الگ باقی نہیں کی ہم بے یس مجھے لازم ہم بنائے اس مجھے لازم اچھے تمام قرآن نزدیک تمام ان قرآن دان تم نزدیک امچ مقدار طول یعنی طول یو چھ جائے کت من جیسے کہ وہ مے سو غلط آئے غلط ضروری زیٹھا تری پہ پانچ لفن تین اتھ ہوں زلف یا زلف تین زیٹ کی بلکہ تر پہ پانچ لفن تین ہوں زیٹ تم کھت کم نا گو چاہے مسکل تین یا مخب یتن یمن تشوینی مدن من آواز زیٹھا کوتا ترٹو پانچ لف یا زر تر لف ترنوی جائے مگر ساروی کھت بہتر کس طول یعنی ترٹو پانچ لف تم پہ توسط اور تم پہ کثرت ام پہ پڑ مدی عرض وقت اس گئی غلط مدی عرض وقت گئی سو مد اتھ منس زیٹر اتھ منچ ترنوے جائے طول توسط تور کثر مگر اس طول سولا تم پہ توسط اور تم پہ کثر مدی لاگ طول کیا اب صرف طول یو کت من مجھے لاجس من صرف طول یو جائے رسم اس ہو مجھے آر وقت تک مز ترنوے ترنوے جائے مگر طول یہ پڑھو مجھے متصر مجھے پھنسی پور نا تم پڑھو بیا مات بیا گو مجھے لین آر وقت یہ پتہ نہیں تمام مد مجھے لاج مس مجھے لین آل وقت اس میں تمام نزدیک طول توسط اور کثرت تینوں جائز ہیں تینوں یس میں سے ترنوے جائز مگر لیکن کسر اولا پھر توسط پھر تو تھوڑا سمجھ اس ہوں مجھے آرز وقتی تم کیا پہ تر مجھے ترنوے جائے یس مجھے ترنوے جائے مگر تر مجھ کیا طول اولا یس مجھے ترنوے جائے مگر یس مجھے اولا کیا کثرت یعنی اکس رفت برابر ہے گزر
لگان مگر کمی زیٹھاون کسر کسر کلو بجے اکس دن پتہ تراو وآمنهم من خوف رسام یوتن دیکھو زیٹھ رہے یا بہت علاوہ دیکھو زیٹھ رہے توسل زرد ترین دیکھو زیٹھ رہے یا تم پچھ تور ترٹ پانچ لے دیکھو زیٹھ رہے مگر زیادہ بہتر کس اولا پوچھ کسر وقت پان فرق مجھے لین آرد فیس تو مجھے آرد فیس ہمن اس مقدار سے ہمن مجھے کیا فرق سے پانے ہاں خود میں سکرانا ہوئی جائے یا ہمیں سکرانا ہوئی جائے کیا وہ ٹھیک مگر آئی جیسے یار کیا اگر سے پاک کسر ایکسام آئی مطابق مطلب تول کا مچولا تواصل کا مچولا یا کسر کا مچولا اس کا آئی مطابق کیا ہے مگر تو اس کے نیاز جیس میں کہہ لکھنے پر ہوں مجھے آرز وقتی پاتے ہیں مجھے لینے آرز وقتی انستر دے فکری پس مجھے آرز وقتی تحمل سی ترنوے جائز یا سمجھے ترنوے جائز مگر تحمل سی تول ہولا یعنی زیادہ یہ زیادہ رہا ہے تول ہولا پتہ وسط پتہ کسر اور اس مجھے لینے آرز وقتی سے یا سمجھے ترنوے جائز مگر یا سمجھے کسر ہولا تم پت توسط یعنی بڑا کام پت تھوڑا ہو رہا کام پت زیادہ ہو رہا ہے ہوسی بڑا ہو رہا ہے اسی بڑا علاو پت کام پت تم پت کام کاف مجھے آر وحمد کیا شکر اولا کا شکر زیادہ زیادہ رہا ہوں تم پت توسط تم پت کام ہی پاہم تم پت کسر ہے ایک زبت برابر یہ سمجھے یوڑ ہے بڑا کام تم پت تمکود علاوی با پت تمکود علاوی با گو یا چھو الٹو تر سمجھ مجھے آرز باقی اسمان کو تول اولا یا اسمان کو کسر اولا تر سمجھ آتنا ہمیں ترک آیا یار مجھے سمجھے تھوڑا مشکل پانگا تیم ایسی مشکل کی ہیں تی بیٹ دیکھو سمال چھو دیکھو سمال بیشنا کو سمال مجھے لئے لازم چھنا ہوں مجھے لئے لازم بس یہ آج لازم پھر جو یہ تھی مگاو ہوئی تھی مکہ چیپٹر کو لوگ دیشی مدلین لازم میں تمام کرا کے نزدیک طول توسط اور کسر تین ہو جائے یس مجھے دنو جائے تو سمجھ یس مجھے دنو جائے دس مجھے مجھے لین لازم مجھے لین لازم کس مات کریں یا حرف لین پتی سکونی اصلی جیسے کی آئین سکافا یا آئین سواد یا آئین سین با یا مجھے آئین سا مجھے لین لازم یا مجھے سی ترانوی جائے طول تین توسط تین انسا پر لاشتے کوشن بھائی دو نا طول تین توسط تین اور کسر تین مگر لیکن اس میں طول اولا پھر توسط اور
عادل نین لاجن ات مزے تمام کراو نزدیک کیا ترنوے جائے طول تہ توسط تہ کثر تہ مگر لیکن ات مزے طول اولا تم پتہ توسط تم پتہ کثر یعنی تھوڑا علاو کہ ہو چکا مجار رکھتے ہیں تس نکر طول اولا تم پتہ کیا تھا توسط یہ تمی ہے تم پتہ کیا تھا مگر یہ شرمت کثر سے کثر سے تھوڑا نہایت نہایت زہیر یعنی چھ اچھا وہ مطلب انتیم روایت میں تو جزئی درسا مجھے یعنی یم کرا دان چھا منان سے کا اچھا کسا دی کرنے کہ مجھے روایت میرا مطلب زئی ہے کم چھن پورا آخر متفق چھن آخر سواری کیا اب بتا یم ہم زشو کس کس طولت توسط کسر تیشو مگر آپ پتنا اس میں کسر نہایت نہایت ہی زئی ہے نہایت ہی زئی ہے البتہ ہوم سے کنفرم کام طول تھی توسط اور کاثر تھی مگر کاثر تھی تھوڑا صحیح بھی بات ہاں اگر سمجھ وہ تمام بتایا کہ سمجھ پور پر سمجھ لاسٹ پہ بھائی اگر رپیٹ ہو تو اتنی گو یہ بعد میں سسٹم اگلا ہوئی تھی گن تھی مون اس پتہ سا یہ مزہ اصلی مزہ اصلی پائی ہندر کام سے ایک سے بدلا ہوا کیا چھ ماجہ ذاتی ونان چھ ہٹاو صرف ایک سے دس برابر بس یس میں بڑ پرس ماجہ لازم ماجہ لازم اس میں تمام کران نزدیک تمام قسم من تمام قسم من تمام کران نزدیک ماجہ لازم اس یم تی قسم چھ اس میں صرف طول جائے طول گو ترے پیٹ کو پانچ پیٹ بس زیادہ ہے جیسے کہ والا دو دی ٹھیک یا اطحا جونی پکڑی جائے مطلب ساتھ چلنے لگا دیکھ تم پر پرس ماجی متصر تو ماجی منفصل ماجی متصر تو ماجی منفصل امام بر روایت امام حافظ رحمت اللہ تعالی آسمان چھ صرف کیا اونلی اونلی یعنی صرف کیا صرف توسل یعنی زپیٹ ترین ایزوانا زیادہ ہونی دیکھو ماجی آرد وقفی آسمان چھ تمام قرآن نزدیک ترین ہوئی جو ہے طول تی توسل تی کسر تی مگر طول چھ اپنس اولا یہ زیادہ فضیل ہے زیادہ دارتی شو سکو طول تم پت آمس فضیل تی نکات توسل اور تم پت کسر اور تم پت پرنس ماجی لین آرد وقفی آسمان چھو آسمان چھ ترین ہوئی جو ہے مگر آسمان چھ کسر اولا یہ کام چھوڑے ہیں ایک سے پر برابر زیادہ رہا ہوں چھمت کیا اولا تم پچھ توسط اور تم پچھ کسر تم پچھ تو اور پتر بیا احمد مجد مجد لین لازم یہ آئی مد مجد لین لازم کس مانگی پر سمبار ہر سے لین پچھی سکون اصلی اسی زیادہ رہا ہوں کو تا آسمان سے ترنوائی جائے تمام کرانا جی ترنوائی جائے مگر آسمان سے تول اولا تم پر توسط پچھے کسر کے مگر یس کسر جیسے روایت سے چھے غیر پا اگر زیب جائے گو نیہائے زیب وائے زیب وہ آسمان سے کسر آسمان سے تلے لے کیا تول اولا توسط یہ میں زشتے کیا یہ پور پر ہمیں یہ پر سوری متفق چھے آوہ تے پور پر سمجھے مقدار مانتو تے پور سمجھے ٹھیک ماجی متصرس منز کیا سوے مد ماجی متصرس منز حمزہ محلی مد جائے کا نہیں یہ کا جائے کسا مدہ چھا مدہ پتا ٹھیک کون بیا ماجی لین لازم اشی ماجی لین لازم آسمان کے محلی مد ہاں مادی لین لازم آسمان کے بہلی مار یہ کا جائے کسان یہ کا جائے کسان اچھا حرف لین پوچھو مار مادر یس کے چھو میرے سامنے سوے مار کے چھو سوے مار ز مار بلان چھو تریا کس کس حمزہ سکون تشدید
حمزہ سکون تاتہ دی تر سمجھ تکا کر تو رس یمن نہ سمجھ ہے شیوان کیا یمن بنگائی کو سارے اگر آسان آسان کی نہ کر یوٹیوب پر پوچھ یوٹیوب پر اگے پوچھ یوٹیوب پر چینل باٹ سے میرا آفیشل تب پڑھا کر بھی سو ویڈیو وچ تب تر کیا تم سامنے اس میں میں لاسٹ میں بھی میں اور پڑھنا ہے گڑ گڑ گئی میں تھوڑا کنفیوژن ہے اتنا بسن بدل مات بسن مادی لاسٹ بسن مادی آل لگ بسن تم کوئی تو سو کو میں وانٹ اس سو گو دے سو کنفیوژن ہو نا سو گو نے پوری یار پتہ ہے کہ ختم اگر کل ٹھیک رہتا ہے سو بار بار یہ ویڈیو تو بے کام سوال مات تے کر رہا ہوں السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ وعلیکم